السلام علیکم پیارے بچو، آز پرو أسۍ اکھ سبق یتھ ناو چھ ماحول تھٲیِو صاف، یُس ترٛیمہِ جمٲژ ہٕنٛدۍ کٲشرُک اکھ سبق چھُ، پیج نمبر چھُ 41، تہٕ ماحول تھٲیِو صاف. گۄڈنٮ۪تھ وٕچھو أسۍ ماحول کیٛاہ گوٚو. ماحول گوٚو اوٚنٛد پوٚک. أنٛدۍ پٔکِس منٛز چھُ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان، تہٕ أسۍ وٕچھو یہِ ماحول کِتھ کٔنۍ تھاوو صاف تہٕ اَسہِ کیٛاہ پَزِ کَرُن. أسۍ کِتھ کٔنۍ تھاوو صاف تہٕ ماحول کِتھ کٔنۍ چھُ آلوٗدٕ گژھان، تہٕ یہِ پَرو أسۍ یَتھ منٛز. تہٕ تُہۍ تھٲیِو کِتابہِ کُن نظر، أسۍ پَرو. ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک. صحت منٛد روزنہٕ باپتھ چھُ صاف ماحول ضروٗری. ماحول گوٚو اوٚنٛد پوٚک. سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان. ماحول ڈنجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان. ہوا تہٕ آب چھُ ناصاف گژھان. زٔمیٖنَس چھِنہٕ فصٕل بوان. گرمی چھُ ہُران. ماحولَس چھُ واریاہ دُشمن، تہٕ ماحول چھُ گژھان یعنی ماحول چھُ ماحولَس چھُ واریاہ دُشمن. تہٕ ماحول أسۍ وٕچھو ماحول کِتھ کٔنۍ چھُ گنٛدٕ گژھان، تہٕ أسۍ وٕچھو یَتھ منٛز یِم جایہِ چھِ لیکھِتھ ماحولَس چھُ واریاہ دُشمن. کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ، اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان، تہٕ گاڑٮ۪ن ہٕنٛدۍ دٕہ سۭتۍ یا کارخانَن ہٕنٛدۍ دٕہ سۭتۍ تہٕ اَمہِ سۭتۍ چھُ ماحول، اَمہِ سۭتۍ چھُ ہوا گنٛدٕ گژھان. تہٕ پَتہٕ وٕچھو أسۍ پالِتھیٖن تہٕ پٕلاسٹِک چیٖز. یِم چیٖز چھِنہٕ گَلان تہٕ ہۄژان. یِم چھِنہٕ زٔمیٖنَس منٛز فصٕل بَونہٕ دِوان. یِمَن ہُنٛد دٕہ چھُ خطرناک. تہٕ پالِتھیٖن بیٚیہِ پٕلاسٹِک چیٖز، اَسہِ پَزَن نہٕ یِم اِستعمال کَرٕنۍ کینٛہہ، کیٛازِ یِم چیٖز چھِنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ گَلان. تہٕ یِہُنٛد یِم چھِنہٕ دِوان فصلَس بَونہٕ کینٛہہ، یِم چھِنہٕ دِوان فصلَس کھَسنہٕ کینٛہہ. یِمَن ہُنٛد دٕہ تہِ چھُ خطرناک، مُضِر، نۄقصان دہ چھُ یِہُنٛد دٕہ یِمَن پٕلاسٹِکَن تہٕ پالِتھیٖن تہٕ پٕلاسٹِکَن چیٖزَن ہُنٛد دٕہ تہِ چھُ مُضِر سانہِ خٲطرٕ. کُلۍ ژَٹَن وٲلۍ، تہٕ کُلۍ ژَٹَن وٲلۍ تہِ چھُ ماحولٕکۍ دُشمن، کیٛازِ کُلۍ چھِ کَران ماحولَس ہوا کَران صاف، تہٕ یِم چھِ کاربَن ڈاے آکسایڈ چٮ۪وان تہٕ ترٛاوان چھِ آکسیٖجَن، یِم اِنسان سٕنٛدۍ جاندارَن ہٕنٛدۍ خٲطرٕ زِنٛدٕ روزنہٕ خٲطرٕ چھُ ضروٗری آکسیٖجَن. تہٕ ماحول کِتھ تھاوو صاف، تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو ماحول صاف تھٲیِتھ، تہٕ پَنُن اوٚنٛد پوٚک، ماحول گوٚو اوٚنٛد پوٚک، أسۍ کِتھ کٔنۍ ہٮ۪کو ماحول صاف تھاوو. کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ کَرو کَم، تہٕ پالِتھیٖن تہٕ پٕلاسٹِک چیٖز کَرو نہٕ اِستعمال. وَنَن کَرو رٲچھ، یعنی جنٛگلَن کَرو رٲچھ. زیادٕ کھۄتہٕ زیادٕ کُلۍ رُووکھ، یعنی زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگوکھ، تہٕ کُلۍ ژَٹوکھ نہٕ کینٛہہ. جنٛگلَن کَرو رٲچھ، وَنہٕ گٔے جنٛگَل، جنٛگلَن کَرو رٲچھ. آب کَرو نہٕ ضایہِ. ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٲرِتھ، تہٕ أسۍ کَرو نہٕ آب ضایہِ کینٛہہ. آب تھاوو صاف. یہِ ژھٮ۪ٹھ گَرَن ہُنٛد، یہِ ژھٮ۪ٹھ یُس نیران چھُ یا یہِ گَنٛد نیران چھُ، یہِ دِمو نہٕ کۄلَن دٲرِتھ کینٛہہ. آب تھاوو أسۍ صاف. تہٕ جاناوارَن کَرو رٲچھ، بیٚیہِ کَرو أسۍ جاناوارَن رٲچھ، تہٕ یِم تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان، تہٕ جاناوار تہِ چھُ سون اوٚنٛد پوٚک صاف تھاوان.